میزبان محمد لطیف بٹ۔ تہٕ وقتاً فوقتاً چھِ أسۍ تۄہہِ نِش حٲضِر سپدان، کیٛازِ اَسہِ چھُ بُزرگن سۭتۍ مُلاقات سپدان مٔنٛزۍ مٔنٛزۍ، تہٕ وٕنکیٚس چھِ أسۍ أکِس جان بُزرگس نِش آمٕتۍ، یِمن ثناء اللہ پٔشوارِ چھِ وَنان، یِم سۄنہٕ پٔشوارِ چھُ تخلص تھوٚومُت، ناو چھُکھ سۄنہٕ پٔشوارِ۔ تہٕ یِم چھِ سومرٕ پٮ۪ٹھ نزدیٖکی 6 کِلوٗمیٖٹر بۄن نٲیِد کھٔتۍ سایڈَس۔ تہٕ یِمَن سۭتۍ چھِ أسۍ آمٕتۍ کَتھ کَرنہٕ خٲطرٕ صوٗفیت کِس بارَس منٛز۔ تہٕ ؤلِو بوزو أسۍ یِمنٕے نِش یِہٕنٛز کَتھ باتھ۔ السلام علیکم۔ وعلیکم السلام، السلام علیکم۔ بَب چھِ حظ ٹھیٖک؟ اَصٕل شُکُر، پٲٹھۍ؟ شُکُر اللہ تعالیٰ ہَس کُن۔ سٲری چھِو ٹھیٖک؟ سَنہ۔ وارٕ پٲٹھۍ؟ سَنہ تَسٕے وارٕ پٲٹھۍ۔ تُہۍ چھِو ٹھیٖک؟ الحمدللہ۔ بَب، أسۍ چھِ آمٕتۍ تۄہہِ نِش مُلاقات کَرنہٕ خٲطرٕ۔ ٹھیٖک۔ تہٕ اَسہِ ؤنۍ تو تُہۍ حضرت گۄڈٕنیتھٕے، تُہۍ ناو کیٛاہ چھُو پَنُن، زامٕتۍ کَتہِ چھُو تہٕ رہبر کیٛاہ چھُو تۄہہِ حٲصِل؟ آ۔ کٔرِو بسم اللہ۔ بسم اللہ الرحمن الرحیم۔ روزان چھِ أسۍ یَتھ گامَس منٛز، یَتھ ناو چھُ وَنان پُشوور۔ پُشوور نٲیِد کھٔتۍ۔ نٲیِد کھٔتۍ پُشواری۔ آ۔ ٹھیٖک چھا؟ اوکے۔ زامٕتۍ چھِ أسۍ ییٚتھۍ پُشوارِ منٛزٕے۔ سٲنِس مٲلِس اوس ناو غلام رسول ہُرا، سَن آف عبدالرحیٖم ہُرا۔ اچھا۔ أسۍ چھِ زامٕتۍ غلام رسول ہُرس، ثناء اللہ ہُرا۔ پَتہٕ چھِ مےٚ اللہ تعالیٰ ہَن کٔرمٕژ، بہٕ بَسان تَتہِ پیٖر عنایت۔ پَتہٕ چھُس بہٕ لیکھان اَتھ سۄنہٕ پُشوٲرۍ۔ سۄنہٕ پُشوٲرۍ۔ ہاں، لیکھتِس۔ اچھا، کٲشِر پٲٹھۍ تُہۍ چھِو شٲعری تہِ کران؟ جناب۔ کیٛازِ تۄہہِ ووٚنوٕ لیکھُت۔ لیکھتہٕ کہِ تۄہہِ ؤنِو شٲعری گۄڈٕ۔ چلو، ٹھیٖک چھُ، ٹھیٖک چھُ۔ اچھا، یہِ شوق کَتھ عُمرِ منٛز سَپُد تۄہہِ کٲشِر پٲٹھۍ یَتھ فقرِ سۭتۍ گژھنُک، صوٗفیتَس؟ نزدیٖکَن نزدیٖکَن 40 ؤری بعد۔ 40 ؤری بعد؟ 40 ؤری بعد، 40 ؤری۔ اَتھ منٛز اوسُس بہٕ گٮ۪وان لۄکچارَس منٛز۔ اچھا، اچھا۔ آ۔ وٕنکیٚس کیٛاہ عُمر چھو تۄہہِ وٕنکیٚس؟ نزدیٖکَن نزدیٖکَن آس بہٕ وٕنکیٚنَس 70۔ 70۔ کران کیٛاہ اوسوٕ تۄہہِ؟ پیش کیٛاہ اوسوٕ؟ آ، پیش ٲس اَسہِ زٔمیٖندٲری۔ زٔمیٖندٲری۔ آ، تَمہِ مٔزیٖد؟ تَمہِ مٔزیٖد نہٕ کِہیٖنۍ، بَس صرف زٔمیٖندٲری۔ تہٕ بیٚیہِ اوس یِہوٚے چارویا وارویا رَچھُن، تہٕ خاص کر اوس مےٚ لگاو تیٖر رَچھنَس سۭتۍ۔ اچھا، تیٖر رَچھنَس۔ تیٖر رَچھنَس سۭتۍ۔ اچھا۔ تِم چھُس بہٕ وٕنکیٚس تہِ رَچھان۔ اچھا، وارٕ کارٕ، وارٕ کارٕ، وارٕ کارٕ۔ گوٚو ٹھیٖک، جابر چھُ گوٚو۔ بہٕ چھُس دَپان، یَتھ فقرِ سۭتۍ کِتھ پٲٹھۍ؟ آ، کِتھ پٲٹھۍ گٔے أسۍ زان؟ زان، آ۔ ٹھیٖک، اَصٕل کَتھ۔ اَتھ فقرِس منٛز گٔے أسۍ زان، مےٚ اوس پانَس شوق بَڑیومُت۔ سُے دٔلیٖل ٲس۔ آ۔ بہٕ کَرٕ کٲم، بہٕ گٮ۪وٕ۔ ییٚلہِ بہٕ اَتھ پارٹی منٛز ژاس، گٮ۪وَن پارٹی منٛز، پَتہٕ بَڑیو مےٚ شوق۔ اچھا، تُہۍ چھِو ٲسمٕتۍ گٮ۪وان کٲشِر پٲٹھۍ زٔمیٖندٲری باوجوٗد گٮ۪وَن وٲلۍ تہِ؟ پارٹی منٛز گٮ۪وَن وٲلۍ۔ پارٹی منٛز گٮ۪وَن۔ پارٹی پٕلیر چھِو ٲسمٕتۍ۔ آ، بِلکُل، بِلکُل حظ۔ پٕلیر کیٛاہ ٲسِو تُہۍ، وایان کیٛاہ ٲسِو؟ سلوٗٹ وایان۔ اچھا، اچھا، مٹکا۔ آ، بِلکُل مٹکا۔ چلو، ٹھیٖک چھُ۔ اچھا۔ اَتھ منٛز بَڑیو اَسہِ یہِ شوق۔ یہِ شٲعر شٲعری لیکھان، کیٛاہ بہٕ ہٮ۪کہٕ نا لیکھِتھ؟ اچھا۔ تہٕ مگر اَتھ پیٚیہِ ضوٚرَتھ مردانہِ خۄدا ژھانٛڈنٕچ۔ تہٕ اِنشاء اللہ، اللہ تعالیٰ ہَن کٔر عنایت، اَسہِ ژھونٛڈ مردانہِ خۄدا أتھۍ منٛز۔ یَتھ منٛز أسۍ گٮ۪وان ٲسۍ، کیٛاہ چھِ اَتھ وَنان، شِلوَتھ شیخ زُوا۔ اچھا، شِلوَتھ شیخ زُوا۔ شیخ زُوا۔ آ۔ اَتہِ اوس پیٖر صٲب، أمِس ٲسۍ أسۍ گٮ۪وان، أمِس اوس ناو صمد صٲب۔ اچھا، صمد، عبدالصمد ریشی۔ عبدالصمد ریشی۔ آ، فقیٖر عبدالصمد ریشی۔ فقیٖر عبدالصمد ریشی۔ آ۔ تُہۍ ٲسِو گٮ۪ونی؟ أمِس ٲسۍ أسۍ گٮ۪ونہِ پارٹی۔ اچھا۔ أمی کٔر کٲم، 2 بجے راتھ ووٚن مےٚ أمۍ، دوٚپُن، "ہے نَٹہِ والیا، ہے تَل سا تھوٚد وۄتھ۔" أمِس اوس پَنُن طٲلب بِہِتھ یورٕ کَنۍ، عبدالمجیٖد، بینک کلرک، یُس حٲجنُک۔ اچھا، عبدالمجیٖد۔ آ۔ بہٕ ووٚتھُس تھوٚد، یہِ اوس دٔچھِنۍ کِنۍ، بہٕ بیٚہنوونَس کھورِ کَنۍ۔ پارٹی ووٚن، "تۄہہِ چھُو سا بیٛاکھ نَٹہِ وول حضرت باسان؟" آ، دوٚپنَکھ، "تُلِو۔" بیٚہنووُن کُرسی پٮ۪ٹھ۔ مےٚ دوٚپُن، "ژےٚ ما گٔے ییٚتھٕے؟" مےٚ دوٚپمَس، "نہ، چانہِ سۭتۍ نہٕ کینٛہہ۔ اگر بدل وَنٮ۪م، تیٚلہِ گژھِ ہم۔" تہٕ دوٚپُن، کَنَن یوٚکنُے، دوٚپُن، "بوزان ہا ٲسۍ۔" اچھا۔ وَنان ٲسۍ نہٕ کینٛہہ۔ مےٚ دوٚپمَس، "بہٕ کَتہِ اَنَے تِم کَن؟" دوٚپُن، "پیٖر سُنٛد قسم چھُے ژےٚ میٛانہِ کھۄتہٕ زیادٕ۔" یِہوٚے بَنیو ساتھ۔ اچھا۔ آ۔ گوٚو نظرِ عنایت گٔے اَتہِ سَن تہِ۔ اَتہِ سَن تہِ گٔے نظرِ عنایت، اِنشاء اللہ، تہٕ اَسہِ کٔر کٲم، اَسہِ ترٛوو اَمے ساتہٕ پٮ۪ٹھ یہِ لوٚٹ وایُن، پارٹی ترٛٲو اَسہِ اَمہِ ساتہٕ۔ پَتہٕ کوٚر اللہ تعالیٰ عنایت، پَتہٕ گٔے أسۍ أمِس تارزوا چھُ یہِ روزان محمد اکبر قاضی۔ آ۔ یہِ اوس جلٲلۍ فقیٖر۔ اچھا۔ أمۍ سٕے نِش۔ جلیل۔ یہِ اوس جلٲلۍ۔ اچھا، جلٲلۍ، آ۔ اچھا، اچھا۔ یہِ اوس نہٕ سُہ زیادٕ کَتھ کَران، کٲنٛسہِ سۭتۍ کَرِ ہے کَتھ، یہِ اوس کَران لٲگِتھ۔ اچھا، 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 اچھا۔ کٲنٛسہِ کَرِ ہے لیکھ، یہِ اوس کَران ہُمِس کُن۔ اچھا، اچھا۔ کٲنٛسہِ وَنہِ ہے اَصٕل کَتھ، تٔمِس وَنان ہُمِس کُن۔ اچھا۔ تہٕ اَسہِ تہِ کٔرٕن اللہ تعالیٰ ہَن دستگیٖری تہٕ اَسہِ دِژ أمِس نِش نظرا۔ مےٚ اوس بیٛاکھ نفر سۭتۍ مَرگُنٛڈلُک، علی محمد ملا۔ یہِ اوس مےٚ پارٹی منٛز وایان باج۔ أمی ووٚن مےٚ، دوٚپُن، ژٕ کَس نِش گژھان؟ بہٕ اوسُس گژھان لال صٲبَس نِش، سُہ درٛاو، ژٕ کَس نِش؟ بہٕ گژھان یور تارو اَکہٕ صٲبَس نِش۔ دوٚپُن، بہٕ تہِ یِمہٕ ہا۔ مےٚ دوٚپُس، وَل۔ دوٚپُن، کَر گژھو؟ مےٚ صُبحَس گژھو آتھوارِ دۄہ۔ اچھا۔ صُبحَس وٲتۍ گٔے نفر زٕ۔ یہِ چھُ بِہِتھ اَمبرٕ پورِ وان تھَرَس پٮ۪ٹھ۔ أمِس چھُ ترٛےٚ پھٮ۪رَن نٲلۍ پَٹہِ، جگر ٹوٗپۍ چھِس وَٹہِ، ژادر چھِس وَلٕنۍ۔ بَٹَن دار بوٗٹھ چھُ کھۄرَن۔ اچھا، اچھا۔ تہٕ مےٚ رَلوو اَتھٕ، اَتھٕ نیوٗ یورٕ۔ أمۍ نیوٗ یہِ اَتھٕ میون وارٕ وارٕ، وارٕ وارٕ، وارٕ وارٕ، یہِ روٚٹُن سیٖنَس سۭتۍ۔ ٹوٗپۍ پَنٕنۍ تُجِن، جگر ٹوٗپۍ، یہِ تھٲونم کَلَس پٮ۪ٹھ، کھووُر تھوٚونَس أتی پٮ۪ٹھ۔ مےٚ ترٛوو یہِ سرِ مُبارک بۄن کُن۔ مےٚ چھُ باسان أچھو کِنۍ ما بَجاے کوٚت خوٗنٕے۔ ہے کہِ مےٚ اوس نہٕ نیٚچوِس بَچہٕ کینٛہہ۔ اَکھ گوٚژھ مےٚ نیٚچوِس بَچہٕ، بیٚیہِ لیکھٕ ہا بہٕ شٲعری۔ گٲنٛٹہٕ دۄن گوٚو۔ أمۍ کوٚر مےٚ، دوٚپُن، وۄتھ سا نیر۔ بہٕ ووٚتھُس تہٕ درٛاس، ہُمِس کُن کوٚرُم نہٕ نگاہ کینٛہہ۔ آ، شٲعری لیٚچھ مےٚ أمِس پَتہٕ یہِ اَتہِ یِتھ ترٛیٚیہِ دۄہہِ۔ اچھا، اچھا، اچھا۔ ییٚلہِ تۄہہِ پیٖر صٲبَس شابٲشی دِژ۔ آ، کنگن خانہٕ نہٕ، پٲرۍ سٕنٛدِ أنٛدرٕ کَنہِ۔ گۄڈٕنیُک بٲتھ مےٚ لیوٚکھمُت۔ مےٚ وُچھ خوابَس اندر جانان، مےٚ وُچھ نوٗران سوز ذاتن۔ مےٚ دِژا یارَس وۄنۍ وٕنیُک تام۔ مےٚ وُچھ نوٗران سوز ذاتن، کران اوسُس ہیٚرِ تہٕ بۄن، دِوان اوسُس پننِس پانَس مۄن۔ مےٚ وُچھ پانسٕے اندر جانان۔ اچھا۔ مےٚ وُچھ نوٗران سوز ذاتن۔ تہٕ جناب، اورٕ آس تہٕ مےٚ ووٚن پننہِ بٔچی، مےٚ دوٚپمَس، یہِ بٲتھ لیکھ تہٕ۔ دوٚپُن، آ، بہٕ بنیٛام شٲعر۔ مےٚ دوٚپمَس، یہِ تَتھ بَلے لیکھے۔ دوٚپ، مےٚ نہ تَگان لیکھُن۔ مےٚ دوٚپمَس، تھاو کینٛہہ، کَرُس کینٛہہ۔ پانہٕ چھُو نہ لیکھان کینٛہہ؟ نہ، پانہٕ چھِنہٕ أسۍ لیکھان کینٛہہ۔ أسۍ چھِنہٕ سکوٗل گٔمٕتۍ کینٛہہ۔ اچھا، سکوٗل۔ آ، أسۍ چھِنہٕ، اچھا، لیوٚکھوُ تۄہہِ گۄڈٕنیُک کلام؟ آ، یہِ چھُ گۄڈٕنیُک بٲتھ۔ تہٕ پَتہٕ کٔر اللہ تعالیٰ ہَن عنایت۔ پَتہٕ روٗدۍ أسۍ لیکھان۔ تہٕ شٲعری روٗدُس بہٕ لیکھان تہٕ بَچہِ بَنیو ریٚتۍ۔ مےٚ اوس غرض زٕ کَتھٕ اَمہِ ساتہٕ۔ نیٚچوِس گوٚژھ بَچہِ، پانہٕ گوٚژھ بہٕ لیکھُن شٲعری۔ اچھا۔ شٲعری لیٚچھ مےٚ ترٛےٚ دۄہہِ، بَچہِ بَنیو ریٚتۍ۔ پٔکِو برونٛٹھ، کیٛاہ چھُ وَنُن؟ اچھا۔ گوٚو تہٕ پَتہٕ کۭتِس کالَس صحبتَس منٛز روٗدۍ أمِس پیٖر صٲبَس، پنٛنِس پیٖر صٲبَس؟ تَتہِ پٮ۪ٹھ گٔے دوستٲنی ہٮ۪تھٕے أمۍ سٕے سۭتۍ۔ بظاہر یِمو چھُ پردٕ فرمومُت۔ یِمو چھُ پردٕ فرمومُت۔ بہٕ اوسُس أمِس نِش بظاہر یِتھ کٔنۍ ترٛٮ۪ن ؤرِین۔ ترٛٮ۪ن ؤرِین۔ ترٛٮ۪ن ؤرِین۔ اچھا، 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 اچھا۔ کوٗتاہ ٹایم گوٚو أمِس پیٖر صٲبَس پردٕ کٔرمٕتِس؟ آ، نزدیٖکَن نزدیٖکَن چھُ أمِس یہِ سٔتِم ٲٹھِم ؤری۔ اچھا، سٔتِم ٲٹھِم ؤری۔ اچھا، سٔتِم ٲٹھِم ؤری۔ اچھا، یہِ ؤنۍ تو حظ، کوٗتاہ مُشکِل چھِ أمِس طٲلبَس پٮ۪وان یہِ سفر؟ یہِ چھا سہل کِنہٕ آسان چھُ؟ یہِ چھا سہل کِنہٕ سخ چھُ؟ ییٚلہِ أسۍ وَنو صبر تہٕ آسان، یہِ چھِ ہِشی اَکٕے کَتھ۔ اَوا، اَوا۔ چھَنہ اَکٕے کَتھ؟ برابر، یہِ چھِ کُنُے کَتھ۔ آ۔ یہِ چھُ زیوٗٹھ سفر، آ۔ یہِ چھُ کرٛوٗٹھ سفر، یہِ چھُ میوٗٹھ سفر۔ اچھا، اچھا، اچھا۔ یہِ چھِ سفرِ محموٗدٕچ کَتھ۔ اچھا، اچھا، اچھا۔ یِتھَے کٔنۍ ییٚلہِ أسۍ کٲنٛسہِ مردانہِ خۄداہَس نِش گژھو، تَتٮ۪تھ تہِ چھِ یِتھ کٔنۍ کَتھ۔ تہٕ اس لیے کیٛاہ ووٚنوُ، کیٛاہ فرمووُ تۄہہِ، کیٛاہ؟ مطلب، بہٕ چھُس دَپان کٲشِر پٲٹھۍ، یہِ کوٗتاہ سفر چھُ کرٛیوٗٹھ تہٕ یہِ تُہنٛدے باسہِ میوٗٹھ کوٗتاہ چھُ تہٕ اَتھ منٛز کوٗتاہ چھُ طٲلبَس پٮ۪وان ہٮ۪کُن؟ میچرَس چھَنہٕ، تَتھ ہٮ۪کو نہٕ ؤنتھٕے۔ میچر کوٗتاہ چھُس منٛز۔ کرٛوٗٹھ چھُ تیوٗتاہ تہٕ یہِ ہٮ۪کو نہٕ، مطلب، یہِ چھُنہٕ تصوُرسٕے منٛز۔ بہٕ ہٮ۪کا یہِ کٔرِتھ؟ زیوٗٹھ چھُ یہِ واریاہ تاوُمُر۔ اچھا۔ روز تہٕ پَکان۔ کیٛاہ پٮ۪وان تۄہہِ اَتھ منٛز طٲلبَس کَرُن اَتھ منٛز، اَتھ اَندَر؟ أمِس پٮ۪وان پَنُن پان سنٛبھالُن، پَنُن پان مَدٕ والُن، پَنُن پان خاکَس سۭتۍ رَلاوُن۔ کچھ جینے لیے کچھ کھونا پڑتا ہے۔ أتی چھُ واتان کُنہِ مُقامَس۔ تہٕ یہِ کِتھ پٲٹھۍ سَپدان؟ یہِ کِتھ پٲٹھۍ چھُ واتان کُنہِ مُقامَس؟ نہ۔ یہِ کُس چھُس واتناوان؟ یہِ چھُ واتناوان أمِس کٲمِل۔ اچھا، رہبر کٲمِل چھُس واتناوان۔ مٹاؤ اپنی ہستی کو، ہاں۔ اگر کچھ مرتبہ چاہیے۔ چاہتے ہو، بے شک۔ اگر کچھ مرتبہ چاہیے۔ بے شک، بے شک، بے شک، بے شک۔ پٔکِو برونٛٹھ، کیٛاہ چھُ پَکُن؟ اچھا حضرت، تُہۍ کٔرتو اَسہِ زان ییٚمہِ کَتھِ ہٕنٛز، شریعت، طریٖقت، حقیٖقت تہٕ معرفت۔ یِمن ژورن چیٖزن ہٕنٛز زان کٔرتو، یہِ کِتھ پٲٹھۍ چھُ گژھان حقیٖقت، طریٖقت تہٕ معرفت۔ تۄہہِ گٔیوا ژۄشوَے چیٖز پننِسٕے رہبرس نِش حٲصِل کِنہٕ اَمہِ مٔزیٖد اوسوٕ تۄہہِ کانٛہہ رہبر؟ اَمہِ مٔزیٖد اوس اَسہِ رہبر کٕہٕنۍ۔ اچھا، اچھا، اچھا۔ شریعتٕچ کَتھ چھِ، ییٚلہِ أسۍ شریعت وَنو، بے شک۔ یہِ چھُ قرآن۔ بے شک۔ شریعت چھُ شریعت ؤنتھٕے۔ بے شک۔ بُتھ پٮ۪ٹھ وضوٗ کر، استنجا کر، برابر۔ یوٚتَتھ تام پٹھرٕ نرِ، گۄڈَن تام چھل کھۄر، یہِ چھُ شریعت۔ چھا ٹھیٖک؟ وۄتھ گژھ مسجد شریٖفَس منٛز۔ ٹھیٖک چھا؟ بہتر۔ بانگ تہٕ صلات بوز، مسجد نِش دِل پھُٹِتھ روز۔ اللہ اکبر بناو من، تس چھُ سورُے دیٖدن۔ اچھا، اچھا۔ چٲنۍ سن کاک سن پُشوٲرۍ لیوٗکھمُت راتھٕے بٲتھ۔ اچھا، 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 اچھا۔ ٹھیٖک چھا؟ وارٕ کارٕ، وارٕ۔ یہِ گوٚو شریعت۔ اچھا۔ اَمہِ پتہٕ روٗد طریٖقت۔ شریعت چھِ پالُن تہٕ ژالُن، احمد صٲب بٹوٲرۍ وَنان۔ شریعت چھِ پالُن تہٕ ژالُن، گۄڈٕ سرٛان کر منسرے۔ گوٚو چھَل یہِ أنٛدرَے صاف، کر یہِ صاف۔ طریٖقت چھِ ستھ دٔریاو أنٛزرٕنۍ، گٔنٛزرٕنۍ چھِ سیٚکٮ۪م بَرٲے۔ نفع یُس بسر کوٚر فقیٖرن، لا الہ ہو لا سرے۔ طریٖقتس چھُنہٕ ژھٮ۪نٕے۔ اچھا۔ پتہٕ گوٚو معرفت، پتہٕ چھُس چاوان کٲمِل۔ پتہٕ گٔے حقیٖقت، سُہ گوٚو پوٚز تہٕ پوٗر۔ اَتھ پٮ۪ٹھ دَرُن۔ اچھا، اچھا، اچھا۔ پٔکِو برونٛٹھ کیٛاہ چھُ وَنُن؟ اچھا، اچھا۔ یہِ چھِ مےٚ پتہ، یہِ چھِ ییٖژاہ، ییٚلہِ ژٕ مےٚ پرٛژھکھ، مےٚ چھِ ییٖژاہ پتہ۔ مےٚ وَنہِ سۄے کَتھ۔ سۄے کَتھ وَنہِ اَسہِ، وَنہِ نہٕ وۄلدٕ پۄلدٕ کینٛہہ۔ نہ، تۄہہِ کَتہِ ووٚنوٕ وۄلدٕ پۄلدٕ؟ کَتھ چھُس بہٕ، تُہۍ ٲسِو یوٚتام کٲشِر پٲٹھۍ۔ بیٚیہِ چھُس بہٕ وَنان، اگر اَکھ طٲلب پنٛنِس فقیٖرَس نِش چھُ یِوان، کۭتِس ٹایمَس منٛز چھُ لگ بگ أمِس حقیٖقتٕچ خبر لگان؟ یُس یہِ وظیفہٕ یِمَن چھُ دِوان، یہِ وظیفہٕ چھا لگان ضوٚرَتھ، نہ چھا لگان؟ یہِ چھا جٲیِز، نہ چھا جٲیِز؟ حقیٖقتٕچ زان کَرِ فقیٖر گۄڈَے، کِنہٕ تہِ گژھِ نہٕ؟ وٕچھ حظ، اَکھ چیٖز وَنہٕ بہٕ، وظیفہٕ کھۄتہٕ چھُ بہتر اگر کانٛہہ فِکر کَرِ، اگر کانٛہہ ذِکر کَرِ۔ وظیفہٕ کھۄتہٕ چھُ بہتر۔ وظیفَس منٛز ما ہیٚکہِ ہیوٚر بۄن گٔژھِتھ۔ اچھا، اچھا۔ تَگہِ سا پَرُن، نہ تَگہِ سا پَرُن۔ شمس صٲبَن وَنیٛاو، دوٚپُس، ہے طٲلبا، دَپنَس، دَپنَس، مےٚ وَن کینٛژھا، مگر مےٚ ؤنۍ زِ تیُتھ، یُتھ بہٕ پٔرِتھ ہٮ۪کَے، مےٚ چھَنہٕ تیٖژ ہٮ۪کَتھ وظیفہٕ پَرنَس حظ کینٛہہ۔ دوٚپنَس، اَدٕ تیٚلہِ کیٛاہ وَنَے بہٕ؟ دوٚپنَس، کینٛژھا وَن تَم سہلٕے پَہَن۔ دوٚپنَس، گژھ بوز گٮ۪وُن۔ اچھا۔ سُہ بَنیٛاو پَتہٕ قُطُب۔ اچھا، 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 اچھا۔ مگر ییٚلہِ تٔمۍ بوٗز یہِ سوٚر، یہِ چھِ کَتھ سَرٕنۍ حظ۔ اچھا، اچھا، اچھا۔ یوٚتَتھ تام میٛانہِ عقلہِ ہُنٛد تقاضہٕ چھُ، بہٕ وَنہٕ کَتھ چھِ سَرٕنۍ، کَتھ بوز، یہِ چھِ پَتہٕ سَرٕنۍ۔ بے شک۔ اَتی چھُ گژھان پَتہٕ واتان اِنسان جایہِ مُقامَس۔ گوٚو تیٚلہِ چھُ وظیفہٕ چھُنہٕ زیادٕ لَگان ضروٗرت۔ مےٚ باسان زیادٕ چھَنہٕ لَگان ضوٚرَتھ کینٛہہ۔ بہٕ وَنہٕ ہُمَن ما آسہِ لَگان ضوٚرَتھ تہٕ بہٕ وَنہٕ مےٚ چھَنہٕ زیادٕ لَگان ضوٚرَتھ۔ تہٕ یہِ ذِکِر تہٕ فِکِر کٔمِس چھَس کَرٕنۍ؟ آ، ذِکِر تہٕ فِکِر کَرِ خۄداے تہٕ خۄداے سُنٛد رسوٗل صلی اللہ علیہ وسلم تہٕ پَنُن کٲمِل، یُس أمِس وَتھ چھُ ہاوان۔ اچھا، اچھا، اچھا۔ آ، یُس أمِس وَتھ چھُ ہاوان۔ اچھا، کٲمِل چھُ وَنان ذِکِر تہِ کٔرِو، ذِکِر تہِ کٔرِو، فِکِر تہِ کٔرِو، وظیفہٕ تہِ پٔرِو۔ وظیفہٕ تہِ پٔرِو۔ وظیفہٕ چھُس لَگان پَتہٕ پانَے پَتہ، وارٕ وارٕ دھیٖرے دھیٖرے مسجد منٛز گژھِ، ہورٕ چھَس آسان زیر تہِ، تہٕ پَتہٕ چھُس یہِ پَتہ لَگان۔ اچھا، جناب، اکثر چھِ یِمو سانیو کاملو فرمومُت، اکھ ضرب، زٕ ضرب، ترٛےٚ ضرب، ژور ضرب، کۭژاہ ضرب، پانٛژھ ضرب، شےٚ ضرب، ستھ ضرب، یِم ضرب کیٛاہ حظ چھِ؟ یِم ضرب حظ چھِ پانَس نِش۔ یِم ضرب چھِ پانَس نِش۔ تہٕ ویسے چھِ سون علاقہٕ اوس یِوان لال صٲب یرگٔنۍ۔ أمِس نِش ٲسۍ بیٚہان نفر 50۔ مگر یہِ ایک ضرب، دو ضرب، تین ضرب، چار ضرب، بہٕ اوسُس کران کٲم، یہِ اوس وَنان تٔمِس، یُس أمۍ سُنٛد بَنہِ ہے۔ نہ، بے شک، اَسہِ چھُ اِشارنٕے منٛز وَنُن، اَسہِ چھُنہٕ تُہۍ، اِشارَن منٛز چھُس نہ بہٕ چلاوان کَتھ۔ یہِ اوس وَنان تٔمِس، یُس أمۍ سُنٛد بَنہِ ہے۔ اگر یہِ عام لُکَس وَنہِ ہے، تیٚلہِ کیٛاہ روزاو أمِس نِش؟ تیٚلہِ کیٛاہ روزاو؟ تیٚلہِ تہِ اوس تٔمۍ سٕے نِش تہٕ جناب محمد باقٕے تہِ۔ نہ، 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 تیٚلہِ چھُنہ وٕچھو اَکھ کَتھ۔ تَتھ ووٚن لال صٲب یرگٔنۍ، دوٚپُس، سِر کھول کاکیو ٹٮ۪کسارَس، پھیرِ وۄنۍ أنِو کٕنُن بازرَس۔ مگر کوٹدارو کٔرہَس جٲری، مَدٕ وَجنَس کَلہٕ ؤری۔ ٹھیٖک چھا؟ وٕچھِو۔ ییٚلہِ بہٕ تۄہہِ وَنو ایک ضرب، دو ضرب، تین ضرب، چار ضرب، یہِ کھوٚت میٖڈیاہَس۔ یہِ بوزِ لُکہٕ لَچھ، 2 لَچھ، 3 لَچھ۔ مگر مےٚ نِش چھُ یہِ اَکھ سرمایہِ۔ ژٕ آکھ اَمے سرمایہِ موٗجوٗب مےٚ نِش۔ بے شک۔ ٹھیٖک چھا؟ ییٚلہِ مےٚ یہِ سرمایہِ کھول میٖڈیاہَس، یہِ بوٗز لُکہٕ لَچھَن، یِمَن ٲس تڑپ، أسۍ گژھو أمِس لال صٲب یرگٔمِس نِش، أمِس نِش بوزو أسۍ ایک ضرب، دو ضرب، تین ضرب، مگر یِمو کَتہِ بوٗز؟ یِمو بوٗز میٖڈیاہَس نِش۔ یِم کَمہِ سۭتۍ خٲطرٕ یِن أمِس نِش؟ یہِ مۄکلے دٔلیٖلٕے تیٚلہِ۔ اچھا۔ تیٚلہِ مۄکلے یہِ دٔلیٖلٕے۔ یہِ گژھِ روزُن پردَنٕے اندر۔ پردَن ہٕنٛز کَتھ چھےٚ پردٕ۔ یہِ گژھِ روزُن پردَنٕے اندر۔ اچھا، اچھا۔ ایک، دو، تین، چار، پانٛژھ کیٛاہ چھُ؟ یہِ گژھِ روزُن پردَنٕے اندر۔ اَمہِ خٲطرٕ گژھِ روزُن بیٛاکھ تَشنہٕ لبٕے۔ بے شک۔ تَشنہٕ لبا چھِ زٕ یَتھ موٗرٲنی یارا نَکھ وَلا کیٛاہ چھُکھ دوٗرٲنی؟ بے شک، بے شک۔ پٔکِو برٛونٛہہ۔ اچھا، یِم طرف کَتھ حظ چھِ وَنان؟ طرف کَتھ چھِ وَنان؟ طرف کَتھ چھِ وَنان؟ یِم طرف چھِ ژےٚ پانَس نِش۔ وۄنۍ ییٚلہِ ژٕ وۄنۍ بظٲہِر وَنَکھ، بظٲہِر ییٚلہِ وَنَکھ، اَکھ، زٕ، ترٛےٚ، ژور، پانٛژھ، شےٚ۔ ٹھیٖک چھا؟ غلط ما گوٚو مےٚ؟ نہ، غلط گوٚو نہٕ۔ اوٚتام ٲسۍ پردَنٕے منٛز، وۄنۍ کٔڑِو تُہۍ پردَن نٮ۪بر۔ بہٕ درٛاو نٮ۪بر۔ پردَن منٛز روز مَتنو اُریان ما گژھو، تہٕ مجبوٗر چھَم نہ کَران۔ اچھا، اگر بہٕ وۄنۍ اَتٮ۪تھ تہِ وَنَے ژےٚ ژھۄپَے کَر، تیٚلہِ کیٛاہ وَنَکھ ژٕ؟ بہٕ تہٕ نیٚبرٕ کَنہِ بوزَن وٲلۍ کیٛاہ وَنَن؟ ہے، گوٚمُت ہسا کُس تام دیوانہ اوسمُت، أمِس نہٕ پَتہٕے بِچٲرِس۔ اچھا، اچھا۔ میٛانہِ حرکت چھِ شٮ۪ن طرفن۔ حرکت میٛٲنۍ چھے شٮ۪ن طرفن۔ سۄے گٔے۔ بختہٕ سۭتۍ رَکھٕ لوٚگ عشق کاپرٕ۔ اچھا۔ یہِ چھُ چٲنی أمۍ سَنہٕ پُشوارِ گیومُت بٲتھ۔ اچھا۔ آ۔ اچھا، حضرت بنٛدو، چلو ٹھیٖک چھُ۔ کۭژاہ غزلہٕ چھُو تۄہہِ لگ بگ گیمژٕ؟ نزدیٖکَن نزدیٖکَن آسَن 100 جورا۔ 100 جورا، بارک اللہ۔ کوٗتاہ ٹایم گوٚو تۄہہِ اَتھ؟ نزدیٖکَن نزدیٖکَن گٔے ؤری 18 مَر، 19 مَر۔ 19 ؤرِین منٛز کٔرٕو تۄہہِ شٲعری؟ 19 ؤرِین منٛز کٔرٕو تۄہہِ شٲعری۔ ؤنۍتو غزلہ کانٛہہ تام پنٛنیو غزلو منٛز۔ عشقہ کٔرِتھ؟ ژھوٚٹُے کِنہٕ؟ یہِ تۄہہِ خۄش، فُل غزل ؤنۍتو، غم چھُنہٕ کینٛہہ چھُنہٕ۔ بسم اللہ الرحمن الرحیم۔ بٲلے چٲنۍ عشقن، عاشق ہے تپہٕ وٲلی۔ عشقہٕ نیایہِ آولن، کۭتیاہ تہِ کٔرِو بٲلی۔ بٲلے چٲنۍ عشقن، عاشق ہے تپہٕ وٲلی۔ ژٕ لٲگِتھ شۄنٛگِتھ شاہمار۔ ژٕ لٲگِتھ شۄنٛگِتھ شاہمار، تَوَے مےٚ ژےٚ سۭتۍ لوٚگ کار۔ اگر ژٕ بُمسِن آسہٕ، تیٚلہِ لَجہِ ہا نہٕ مےٚ کار کینٛہہ۔ نہ۔ اَتے پٮ۪ٹھ گٔیَس آوارٕ، لُکھ دِوان پامہٕ سٲری۔ بٲلے چٲنۍ عشقن، عاشق ہے تپہٕ وٲلی۔ مگر ییٚلہِ مےٚ أمِس ووٚن، دوٚپمَس، اَتے پٮ۪ٹھے گٔیَس آوارٕ، لُکھ چھِم دِوان پامہٕ سٲری۔ أمۍ بوٗز نہ، پامہٕ چھِس دِوان۔ بے شک۔ بوٗلۍ چھِ میٛٲنی، زٮ۪و چھِ میٛٲنی۔ وٕچھ، أمۍ کیٛاہ ووٚن واپس، ییٚمِس مےٚ ووٚن۔ دوٚپُن، ژٕ ما کھوژ لُکہٕ کَتھَن۔ مےٚ دوٚپُس نا، پامہٕ چھِم دِوان سٲری۔ دوٚپُن، ژٕ ما کھوژ لُکہٕ کَتھَن، ژےٚ کار سۭتۍ چھی نیک بختَن۔ پٔتِس چھی بِہُن تختَن، وقتَس کَر اِنتظٲری۔ بٔلۍ چٲنۍ عشقن، عاشق ہے تپہٕ وٲلی۔ ییٚلہِ مےٚ بوٗز أمۍ دوٚپُن، ژےٚ چھی بِہُن تختَس، وٕچھ مےٚ کیٛاہ ووٚنمَس واپس۔ مےٚ دوٚپُس، ہے ژٕ کھٔزٕر، بہٕ چھَس کھٔزری۔ مےٚ بنوو أمِس پَنُن پان رعیت، غلام، بے شک۔ خاندارِنۍ۔ بے شک، صحیح۔ مےٚ ووٚنُس ژٕ کر، ژٕ کھٔزٕر، بہٕ چھَس کھٔزری، تَوَے دِلَے نیوٗتھم دِدری۔ مگر مےٚ ژھونٛڈ پَتہٕ عشقہٕ سوٚدری۔ وٲلۍ کَن ہِشی بٲلی۔ بٲلی چٲنۍ عشقن، عاشق ہے تپہٕ وٲلی۔ عشقہٕ نیایہِ آولن، کۭتیاہ کٔرِو بٲلی۔ ییٚلہِ أمۍ بوٗز، دوٚپُن، ییٚلہِ أمۍ بنوو مےٚ پَنُن پان رعیت، وٕچھ أمۍ کیٛاہ ووٚن واپس۔ دوٚپُن، یو ژٕ شاہیٖن چھُکھ شاہان، ژےٚ کیٛاہ گانٹہِ سۭتۍ کَرٕنۍ مان؟ یہِ گانٛٹھ ہا چھے بے زان، تَوَے چھی مٔکرِس لٲرۍ لٲری۔ بے شک۔ بٲلی چٲنۍ عشقن، عاشق ہے تپہٕ وٲلی۔ ییٚلہِ مےٚ بوٗز، أمۍ دوٚپ، ژٕ چھُکھ شاہان۔ چھُ شاہان جانور اکھ، پاک جانور۔ اچھا۔ تہِ چھُ قرآنِ مجیدس منٛز دٔلیٖل۔ وٕچھ أمۍ کیٛاہ ووٚن واپس۔ وٕچھ مےٚ کیٛاہ ووٚنمَس واپس۔ مےٚ دوٚپمَس، ژےٚ پانَس عٲش عشرت، مےٚ ؤسۍ پیٚمٕژ حسدٕ کثرت۔ ژٕ بیوٗٹھُکھ خارِ پربتھ، مےٚ لٔجمٕژ دم شُمٲری۔ بٔلی چٲنۍ عشقن، عاشق ہے تپہٕ وٲلی۔ دوٚپمَس، ہے کم گُل تہٕ کم چھِم سۄکھن، پٔتِس ما لگہٕ بہٕ لتن ندامت۔ ندامت۔ کم گُل تہٕ کم چھِم سۄکھن، پٔتِس ما لگہٕ بہٕ لتن، کھوژان چھُس لُکہٕ کتھن، موتس چھم انتظٲری۔ بٔلی چٲنۍ عشقن، عاشق ہے تپہٕ وٲلی۔ بے شک۔ نفژے امٲرۍ مورنس، نفژے امٲرۍ مورنس۔ نفژے امٲرۍ مورنس، یتھ دُنیاہس پتہٕ تھونس، دیٖنہٕ نِش دوٗر تھونس، نفس بٔڑ بٮ۪مٲرۍ۔ بٔلی چٲنۍ عشقن، عاشق ہے تپہٕ وٲلی۔ سۄنہٕ پُشوارِ نیوٗن سٲلس، حضرت بل کِس مٲلس، سُہ وُچھُم ڈل سٲلس، مےٚ ہوگاٹھ گٔے پیٲرۍ پیٲری۔ بٔلی چٲنۍ عشقن، عاشق ہے تپہٕ وٲلی۔ پٔکِو برونٛٹھ، کیٛاہ چھُ؟ جزاک۔ جزاک اللہ، جزاک اللہ۔ اچھا حضرت، مےٚ ؤنۍ تو یہِ وجوٗد، سجوٗد، یہِ موجوٗد، یہِ کیٛاہ حظ چھُ؟ یہِ حظ چھِ ژےٚ پانَس منٛز۔ چھُ کیٛاہ حظ چھُ؟ اَہَن، پانَس نہ، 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 اورٕ گٔے معذرت۔ چھُ کیٛاہ؟ نہ، اورٕ گٔے معذرت، یہِ حظ سجوٗد، وجوٗد، موجوٗد۔ اورٕ گٔے معذرت، یہِ چھُ پانَس منٛز سجوٗد تہِ، وجوٗد تہِ، موجوٗد تہِ۔ اَتھ ووٚنوُ مےٚ تۄہہِ ٲدۍ۔ تیٚلہِ کیٛاہ روٗد مےٚ نِش؟ تیٚلہِ بوٗز لُکہٕ لَچھَن، تیٚلہِ بوٗز تِمو، تٔمۍ بوزُن اَپٲری کِنۍ۔ اچھا، ناسوٗتٕے ؤنۍ تو، ناسوٗتٕے۔ ناسوٗت چھُ تیٚلہِ میٛانہِ عقلہِ ووٚنمُت، ناسوٗت چھُ دُنیا۔ ناسوٗت چھُ دُنیا۔ ناسوٗت چھُ دُنیا۔ مےٚ ووٚنمُت عقلہِ پننہِ تی، تَتہِ تور کُس مطلب کَڑٮ۪س، کَپٲرۍ گژھِ؟ گوٚو تیٚلہِ چھِ أسی ناسوٗت۔ بیٚیہِ کیٛاہ چھُ بیٚیہِ؟ دُنیا ترٛٲیِو تُہۍ فِلحال، چھُ سُہ بہٕ، تُہۍ تہِ ناسوٗتٕے تہٕ بہٕ تہِ ناسوٗت۔ اچھا، پٔکۍتو برونٛٹھ۔ ملکوٗتَس مُتعلِق ؤنِو۔ ملکوٗت چھُ ملکوٗتٕے۔ ملکوٗت چھا؟ اَدٕ کیٛاہ چھُنہ؟ چھُ کَتھ جایہِ؟ چھُ۔ چھُ کَتھ جایہِ؟ عالمِ برزخ۔ عالمِ برزخ۔ آ۔ ییٚتہِ پانَس نِش کینٛژھا؟ آ، پانَس نِش، سُہ گوٚو پانَس منٛز موٗجوٗد۔ اچھا۔ پانَس منٛز چھُ موٗجوٗد، اَدٕ کیٛاہ؟ تیٚلہِ تِتھ کٔنۍ گژھو، تیٚلہِ چھُ عالمِ برزخ۔ ییٚلہِ یَپٲرۍ یِمو، تیٚلہِ چھُ ملکوٗت پانَس منٛز۔ یہِ چھُنہ پانَس پانَس منٛز، آ، پانَس منٛز بٔسِتھ۔ یہِ ملکوٗت یا اَندَر بٔسِتھ کِنہٕ نٮ۪بَر بٔسِتھ کِنہٕ ہیوٚر بٔسِتھ کِنہٕ بۄن بٔسِتھ؟ یَپٲرۍ ژٕ گژھہَس، چھُ اصلی چھُ اندر بٔسِتھ۔ اصلی چھُ اندر بٔسِتھ۔ ملکوٗت چھُ اندر بٔسِتھ۔ اندر بٔسِتھ، ہاں۔ ملکوٗت چھُ شاید تھزرس، یہِ چھُ ہوٲیی۔ بِلکُل، سُہ چھُ اورَے وَنان پانَے تہِ چھُ وَنُن تہٕ گژھان کِہیٖنۍ۔ تہٕ یہِ چھُ، مٲنۍ تو تُہۍ، برہوا۔ کَپٲرۍ دِ آز نظر؟ نہ، بہٕ چھُس دَپان، مےٚ دوٚپ، تیٚلہِ چھُ برہوٲیی۔ نہ، چھُنہ، اَدٕ کیٛاہ چھُ؟ برہوٲیی چھُ ملکوٗت۔ شُکریہ۔ اچھا، یہِ فرمٲیتو، تۄہہِ چھُو کانٛہہ وُلٹہٕ سوال چھُ کران۔ نہ، نہ حظ، بہٕ گژھٕ۔ نہ حظ، بَکھ حظ، بَکھ حظ ژٕ۔ بے ادبی ما، بہٕ نہ حظ کرٕ نہٕ سوال، کیٛازِ حظ کرٕ سوال؟ بہٕ چھُس نہٕ سوالَن لایقٕے۔ اَسہِ چھُ بَبَس سۭتۍ مُلاقات کرنہِ آمٕتۍ اَمہِ خٲطرٕ۔ اچھا، اَمہِ خٲطرٕ، تۄہہِ چھُو دۄہ آسان ییٚتہِ پانَس مُقرر کانٛہہ؟ 13 ستمبر، 3 ؤری ووتمُت کران۔ 3 وَن، اچھا۔ 13؟ 13 ستمبر۔ 13 ستمبر۔ کوٗتاہ ٹایم گوٚو تۄہہِ؟ 3 ؤری گٔے اَسہِ کران۔ پانَس چھُو طٲلب کینٛہہ بَب؟ نہ۔ نفر پانٛژھ شےٚ یِوان گژھان مےٚ نِش۔ تہٕ اوترٕ بَنیمٕژ حٲج نِش نفرا اَکھ۔ طٲلب۔ طٲلب، اَوَے، اَوَے، اَوَے۔ اَکھ نفر۔ اَکھ نفرا بَنیمٕژ، آ۔ نہ، یِوان چھِ۔ تہٕ البتہ یِوان چھِ واریاہ برونٛہہ کُن۔ البتہ بوزٕ، اگر یِم دَپَن أسۍ بوزو، مگر یِم چھِنہٕ اُتران پَتہٕ۔ اچھا، مےٚ ٲس نہ کَتھ سۄے کَرٕنۍ۔ پَتہٕ چھُنہٕ یہِ طٲلب اُتران کینٛہہ، طٲلب۔ اَمہِ راہِ نبی خٲطرٕ چھا تۄہہِ نِش یِوان کانٛہہ کِنہٕ یِہوٚے ترٛیش توٚبرُک موٗجوٗب؟ نہ حظ، ترٛیش توٚبرُک لایق چھُسٕے نہٕ بہٕ۔ نہ، بے ادبی معاف چھِ حظ، ییٚتنَس یِن 10، 10 جایَن یِن 10۔ ییٚلہِ ییٚتنَس یِوان چھِ، وٕچھ حظ، اَکھ چھُ دِوان ترٛیش توٚبرُک، تَس تہِ چَلان کٲم پَنٕنۍ خۄدایَس حوالہٕ۔ یہِ چھُ رۄبٕے زانان بہتر۔ کینٛژھا یِوان راہِ نبی خٲطرٕ، راہِ نبی خٲطرٕ چھا وٕنکیٚس یِوان زیادٕ کِنہٕ وٕچھ حظ، دُنیٲیی وٕچھ حظ، لحاظہٕ؟ ترٛیش توٚبرُک چھُ وٕنکیٚن کیو پیٖرو، وٕنکیٚن کیو درویشو چلومُت۔ ہاں۔ ییٚمہِ خٲطرٕ۔ اَوا۔ چھِ یہِ کہِ نقدی مال دِکھاوو، مارٕ متہِ دیٖدار ہاوو۔ ہاں۔ یِم چھِ نقدٕ خٲطرٕ یہِ کران حظ۔ اچھا۔ ییٚلہِ پتہٕ تَتہِ چھِنہ وٕچھان پتہٕ۔ ہاں۔ تُہۍ چھِو نہٕ ترٛیش توٚبرُک دِوان کینٛہہ؟ تُہۍ وٕچھِو۔ تُہۍ وٕچھِو کیٛاہ وَنہٕ بہٕ۔ ؤنِو، بوٗزِو۔ وۄنۍ یَس ہیٚرِ وَسہِ بۄن۔ وۄنۍ یَس ہیٚرِ وَسہِ بۄن۔ ہیٚرِ وَسہِ بۄن، سَرَے تَس کُن فیکُن۔ اَمہِ عذاب بہٕ چھُس گوٚمُت، ژےٚ نہ زانٛہہ سَرَے کوٚرمُت۔ بہٕ ما چھُس نارٕ دوٚدمُت، ژےٚ نہ زانٛہہ سَرَے کوٚرمُت۔ بہٕ ما چھُس وَرَے لوٚگمُت، ژےٚ نہ زانٛہہ سَرَے کوٚرمُت۔ کٔرِتھ گوٚم داغدٲری، مےٚ نِش لٔبِم سٲری، یہِ اوسُم پانہٕ سوٚرمُت۔ ژےٚ نہ زانٛہہ سَرَے کوٚرمُت۔ 70,000 پردٕ ظٲلِم، مےٚ اوس تور سۭتۍ مٲلِم۔ اَمے تارٕ بہٕ چھُس توٚرمُت۔ ژےٚ نہ زانٛہہ سَرَے کوٚرمُت۔ بہٕ نیوٗنَس عٲرفانَس۔ بہٕ ژایوس عٲرفانَس، بہٕ نیوٗنَس لَہہ مکانَس، مے تَتہِ شاہ چھُ ڈوٚٹھمُت۔ ژےٚ نہ زانٛہہ سَرَے کوٚرمُت۔ رِندَن ہُنٛد یہِ گوٚو کارزار، زِندَے تِم ژاے مزار، یہِ سبق مےٚ تہِ چھُ پوٚرمُت۔ ژےٚ نہ زانٛہہ سَرَے کوٚرمُت۔ بہٕ وَسوس منٛز سوٚدرَس، تھپھ لٲے مے لوٚدرَس، عشقہٕ ناوِ مے چھُ بوٚرمُت۔ ژےٚ نہ زانٛہہ سَرَے کوٚرمُت۔ تورَے دیُتُم ذاتَن خواب ٹیوٚٹھ خالہٕ بَبَن، رہبرَن یی چھُ ووٚنمُت۔ ژےٚ نہ زانٛہہ سَرَے کوٚرمُت۔ سوٗر گوٚم لۄکچارَس، دوٗر پیوس اَغیارَس، اَمے نارٕ بہٕ چھُس دوٚدمُت۔ ژےٚ نہ زانٛہہ سَرَے کوٚرمُت۔ 18,000 پٲدٕ کٔرنَے سَنَن تور اوٚننَے پَے۔ 18,000 کیٛاہ کوٚرمُت؟ 18,000 پٲدٕ کٔرنَے سَنَن تور اوٚننَے پَے۔ یہِ اوس سَنَن تور اوٚننَے پَے، یہِ اوسُم پانہٕ لیوٚکھمُت۔ ژےٚ نہ زانٛہہ سَرَے کوٚرمُت۔ وۄنۍ کیٛاہ چھُو تُہۍ فرماوان؟ 18,000۔ 18,000 فرموو تٔمۍ۔ وۄنۍ گژھن پتہ آسٕنۍ۔ کیٛازِ چھُنہٕ؟ کینٛہہ أنِن ٹھوٗلہٕ موٗلَے۔ اَوا۔ کینٛہہ آے ہل توٗلَے۔ گٔے برابر۔ کینٛہہ أنِن ٹھوٗلہٕ موٗلَے، کینٛہہ آے ہل توٗلَے۔ نبی آو پٮ۪ٹھ نوٗرَے، ژٕ کَتہِ آکھ پانہٕ مدنو؟ چٲنۍ سَتھ بہٕ چھُس لیوٚکھمُت بٲتھ۔ ژٕ کَتہِ آکھ پانہٕ مدنو؟ بہٕ لولَن کٔرنَس بے تاب، ژےٚ چھُے دیُن جواب مدنو۔ جزاک اللہ، جزاک اللہ، جزاک۔ تۄہہِ ووٚنوُ کُنہِ زٔنۍ کُنہِ ضربن کَتھ کَرنہِ گژھان سۭتۍ مردن، نتہٕ شرح ژَٹِم گردن۔ کیٛاہ مےٚ ووٚن نہ؟ کینٛہہ آے ٹھوٗلہٕ موٗلَے، کینٛہہ آے ہل توٗلَے، نبی آو پٮ۪ٹھ نوٗرَے، ژٕ کَتہِ آکھ پانہٕ مدنو؟ کَس تام کٔر مےٚ اَکہِ قٕسمہٕ سُہ ڈِمانٛڈ، سُہ شکایت۔ اچھا۔ مگر مےٚ دوٚپ شرح وٲلۍ مارن۔ اچھا۔ شرح مارِ۔ اچھا۔ تَوَے لیوٚکھمَس کُنہِ زٔنۍ کُنہِ ضربن، تقریٖباً۔ کُنہِ زٔنۍ کُنہِ ضربن کَتھ کَرنہِ سۭتۍ مردن، نتہٕ شرح ژَٹِم گردن۔ بے شک۔ بہٕ ما لوٚگُس تیٚلہِ زالہٕ مدنو؟ بے شک، بے شک۔ پٔکِو برونٛہہ۔ اچھا، تۄہہِ فرمووُ یہِ حضرت کُن فیکُن۔ یہِ کُن فیکُن چھُ کیٛاہ حظ؟ آ، یہِ کُن فیکُن وَنیٛا مےٚ؟ کُن فیکُن اوس نبی صلی اللہ علیہ وسلمس۔ کُن فیکُن اوس أمِس میٲنِس کٲملس۔ ییٚمۍ مےٚ ووٚن، مےٚ اوس دِلس منٛز خٲہِش، بہٕ لیکھٕ ہا شعری زبٲنۍ، ووٚنمَسٕے مےٚ۔ نہ، وۄنۍ چھِ أسۍ، بے شک، یہِ چھُ نبی برحق سورُے۔ بسم اللہ۔ تہٕ وۄنۍ اگر أسۍ فقیٖرس نِش کُن فیکُن کِتھ پٲٹھۍ بَنہِ؟ وَنو تہٕ بَنو۔ وَنُن تہٕ بَنُن۔ نہ، وَنُن تہٕ بَنُن، بیٚیہِ چھُ یہِ کیٛاہ گژھِ؟ وَنُن تہٕ بَنُن کٔمِس سۭتۍ گژھُن یہِ؟ یہِ گژھِ نا اَتھ لایق کَرُن کٲم، یہِ گژھِ نا۔ تی چھُ، تی چھُ، تۄہہِ ووٚنوُ کُن فیکُن، یہِ کیٛاہ؟ کُن فیکُن معنی کیٛاہ چھُ؟ وٕچھ کُن فیکُن معنی کیٛاہ چھُ؟ معنی کیٛاہ چھُ؟ وٕچھ کُن فیکُن معنی کیٛاہ چھُ؟ مےٚ دوٚپمَے ژٕ نیر یَپٲرۍ کِنۍ، اللہ تعالیٰ کٔری دستگیٖری ہوٚتُے، ژےٚ بَنے دستگیٖری، کَمہِ قٕسمٕچ ٲسٕے ژےٚ دِلَس منٛز راے تہٕ بَنے۔ بے شک۔ اَتھ چھِ وَنان کُن فیکُن۔ کُن فیکُن۔ وَنو تہٕ بَنو، مےٚ ووٚن تہٕ ژےٚ گوٚو۔ گوٚو تیٚلہِ چھُ کُن فیکُن خۄدایَس تہٕ فقیٖرَس درمیان۔ کُن فیکُن خۄدایَس تہٕ خۄدایَس تہٕ، یہِ چھُنہٕ اَتھ، خۄدایَس تہٕ فقیٖرَس درمیان میٛٲنۍ عقل وَنان۔ کُن فیکُن، مگر اَتھ لایق گژھِ گۄڈٕ بَنُن۔ گژھُن۔ گژھِ بَنُن، بے شک، بے شک۔ یہِ گژھِ ژھٕنُن نوٚم تہِ کٔڑِتھ، یہِ گژھِ تھاوُن یہِ تہِ چھٔلِتھ۔ اَتھ ووٚن رمضان صٲب بانی، دوٚپُن، پانَس ہا پانَے ٹوٹھیوم دایہِ ہارو بہٕ نَبَس کَس تام کھایہِ۔ دوٚپُن، حسن شاہ بصری یی ووٚننَے۔ یی تَتہِ پوٚرمَے تی اَپُز چھی۔ فِکرِ سۭتۍ ذِکرِ ہُنٛد یونہِ ووٚنمَے۔ ہارو بہٕ نَبَس کَس تام کھایہِ۔ یہِ سورُے ووٚنمَے۔ وظیٖفہٕ چھُ کَمٕے پَہَن ضوٚرَتھ، ذِکِر چھُ ضوٚرَتھ، فِکِر چھُ ضوٚرَتھ۔ گوٚو ذِکِر۔ یِم کٔژ چیٖز چھِ اَتہِ نَس؟ تُہۍ چھِو ذِکِر تہٕ فِکِر۔ یِم کٔژ چیٖز چھِ سَمان اَتہِ نَس؟ زٕے چیٖز سَمان۔ فی الحال چھِ زٕے۔ بس زٕے چھا؟ فی الحال چھِ زٕے۔ فِکِر تہٕ ذِکِر۔ پَتہٕ کِتھ کٔنۍ کوٗتاہ اگر أسۍ آدم ژورِ چیٖز اَنو، سپوز، ژورَن چیٖزَن ہٕنٛز کَرو أسۍ مِلوَن۔ ٹھیٖک۔ تہٕ اَتہِ سَن کیٛازِ بَنے زٕے چیٖز؟ ییٚلہِ یِم ژور چیٖز چھِ آسان۔ اچھا۔ یِم زٕ چیٖز کٕم حظ چھِ پٮ۪وان ؤسِتھ اَتہِ نَس؟ ذِکِر تہٕ فِکِر۔ اَتے چھِ بیٚیہِ اَتھ پٮ۪وان زٕ ؤسِتھ بیٚیہِ۔ سُہ گوٚو، سُہ کوٚرُن کٲم، عالم رَلووُن ژورِ چیٖز، آب نار خاک باد۔ ٹھیٖک چھا؟ یہِ رَلووُن اَمہِ ساتہٕ بَنووُن۔ بیٛاکھ بیٚیہِ معاف۔ اگر میون گژھِ توتہِ دِلَس لَگُن کینٛہہ۔ نہ، دِلَس لَگہِ نہٕ کینٛہہ، البتہ تَتھ گٔے درگُزر۔ تۄہہِ ووٚنوُ ذِکِر تہٕ فِکِر۔ اَتہِ زَن چھُنہٕ ذِکِر تہٕ فِکرِ یوت کینٛہہ۔ اَتہِ نہ چھِ بیٚیہِ تہِ کینٛہہ چیٖز اَتھ سۭتۍ۔ اَتہِ نہ چھِ بیٚیہِ تہِ کینٛہہ چیٖز سۭتۍ۔ یِم چھِ ژور چیٖز، کینٛژھا فرماوان ژور، مگر کٲنٛسہِ نِش چھِ پانٛژھ تہِ یِم اَتہِ نَس گژھان کھڑا۔ ہے، کٲنٛسہِ نِش ہٮ۪کَن 10 تہِ ٲسِتھ۔ نہ، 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 بے ادبی ما، مےٚ نہ حظ وَنہِ سُہ۔ بہٕ چھُس دَپان، یِم چھِ پانٛژھ چیٖز اَتھ سَپدان۔ وۄنۍ چھِ ترٛےٚ چیٖز چھِ پٮ۪وان ؤسِتھ۔ تہٕ بہرحال سہل کَتھ چھِ۔ تہٕ بوزنٲیِو بیٚیہِ کانٛہہ غزلہ، پنٛنیو غزلو منٛز۔ یورٕ ما گٔے ٹایم ژیر کِنہٕ نہ؟ نہ حظ۔ مستوٗرۍ ژامٕتۍ چھِ کستوٗرۍ مننٕے۔ من پیوٚو کنوٕے بوزنہٕ سوز۔ حٲران گٔیَس نِش عشقہٕ محرمنٕے۔ من پیوٚو کنوٕے بوزنہٕ سوز۔ تس گوٚو تعشوق آدم اوسُس اننٕے۔ وننٕے تس ما اوس کٲنٛسے۔ ملکن پھلکن اور کیٛاہ چھُ سننٕے۔ من پیوٚو کنوٕے بوزنہٕ سوز۔ سٔنۍ چھِس وٲلۍ کَن ؤنۍ مےٚ دِتمَس۔ زوٚن پیوٚم تھاوُن ژھٮ۪نمَس سوز۔ اَتھ سوزچہِ تارِ وار پیوٚم سَننٕے۔ من پیوٚو کنوٕے بوزنہٕ سوز۔ جنت تہٕ جہنم مےٚ کیٛاہ تور سَننٕے۔ دیٖدارِ نبیَس چھُس پیاران صلی اللہ علیہ وسلم۔ برزخ أنٛدرَے ہا ہوٗ گوٚم کننٕے۔ من پیوٚو کنوٕے بوزنہٕ سوز۔ پیٖرٕ سٕنٛدِ دربارٕ ڈیوٗٹھ مےٚ سرکار، سبز جامہٕ لٲگِتھ پھۄلَے بسیار۔ تابان وُچھُم گاہ پیوٚو وننٕے، تہٕ من پیوٚو کنوٕے بوزنہٕ سوز۔ أنٛدۍ أنٛدۍ پھیٖرِس یِمن کوہہِ سنٛگنَے، ژندن دار ژھانٛڈان أچھن لٔجِم زوٗن، زخمن نوٗن پیوٚم تہٕ نیاے کران نَے۔ من پیوٚو کنوٕے بوزنہٕ سوز۔ پٲدٕ ییٚلہِ کوٚرنس تہٕ کوٚرمس اقرار۔ پٲدٕ ییٚلہِ کوٚرنس تہٕ کوٚرمس اقرار۔ کوٚرمس اقرار۔ تنے پٮ۪ٹھ دِلس آم قرار۔ زٲنۍ یٲرۍ ووٚننم تہٕ زان گٔیم کننَے۔ من پیوٚو کنوٕے بوزنہٕ سوز۔ سۄنہٕ پُشوٲرۍ گوٚمُت عشقہٕ محرمنٕے۔ رنٛگ رنٛگ تِموٕے وۄنۍ حظ داے۔ عشقہٕ نیاے چھَنہٕ زانٛہہ اَنٛدنَے۔ تہٕ من پیوٚو کنوٕے بوزنہٕ سوز۔ بے شک، بے شک۔ بابا، تۄہہِ کوٚروٕ استعمال کۄستوٗر تہٕ مۄستوٗر۔ یہِ مۄستوٗر کَتھ چیٖزَس چھِ دَپان تہٕ کۄستوٗر کَتھ چھِ دَپان؟ اَس اَندَر کُن پانَس دِوان۔ مۄستوٗر کَتٕچ چھِ تہٕ کۄستوٗر کَتٕچ چھِ۔ اچھا۔ دِوان۔ گوٚو، یہِ چھُ پردن ہٕنٛزٕے کَتھ۔ چھُنہ أنٛدرٕ کِنی، یہِ چھُنہ دٔلیٖل أنٛدرٕ کِنی۔ ییٚلہِ بہٕ اَتھ فاش فاش کَرو، ییٚلہِ اَتھ بہٕ فاش کَرو، مےٚ ووٚنمو تۄہہِ ٲدۍ گۄڈَے، گۄڈَے چھِ مےٚ ؤنمٕژ کَتھ۔ ییٚلہِ ژٕ وۄنۍ یَپٲرۍ کَرَکھ کٲم، کَپٲرۍ گژھہَس، کوت ژاو، کُس اوس یہِ مُستوٗر، کُس اوس یہِ کُستوٗر، تہٕ گایہِ ہُمو بوٗز پانَے تہٕ تِم چھِ کَران کٲم، تِمو اَپنٲو یِہوٚے کَتھ، لٲجِکھ کَرٕنۍ درویشی۔ مگر کُن فیکُن نہٕ کِہیٖنۍ۔ دِوان دھونٛکہٕ لُکَن مال، چھِ ییٚکیٛاہ نقدٕے مال دِکھاوو۔ اچھا۔ تہٕ کَتھ چھِ ہُمۍ سٕنٛز، کَتھ چھِ مَزٕ تُلنہٕ سُنٛد۔ أمِس پیٚیہِ اَمہِ خٲطرٕ محنتہ وحنتہ کَرٕنۍ، أمِس پیٚیہِ اَمہِ خٲطرٕ یہِ ژھانٛڈنہِ گژھُن، أمِس پیٚیہِ اَمہِ خٲطرٕ کانٛہہ چیٖزٕے، کانٛہہ دٔلیٖل تہِ کَرٕنۍ۔ گوٚو غزلات اَکھ زٕ چھُ تۄہہِ پننہِ لیکھمٕتۍ۔ لیکھمٕتۍ۔ پانہٕ چھُو تُہۍ لیکھان کینٛہہ؟ نہ حظ، پانہٕ چھُس نہٕ بہٕ لیکھان۔ پانہٕ چھُو نہٕ تُہۍ لیکھان کینٛہہ۔ تہٕ بیٚیہِ وَنہٕ بہٕ تۄہہِ اَکہِ لَٹہِ، ییٚتنَس چھُ تۄہہِ نِش یِوان گژھان فیض موٗجوٗب۔ لُکھ چھا یِوان ییٚتنَس گژھان؟ وٕچھ حظ، اگر بہٕ ژےٚ وَنَے وۄنۍ یہِ تھٮ۪کنہٕ خٲطرٕ۔ نہ، تھٮ۪کنہٕ خٲطرٕ نہٕ کینٛہہ۔ تُہۍ بوٗزِو، تُہۍ بوٗزِو، مےٚ نِش ہسا چھِ یِوان لُکھ ہَتھ۔ یہِ چھُ اَپُز۔ کیٛازِ؟ اَپُز زیوٗٹھ چھُ الکذاب ملامتی۔ بے شک، بے شک، بے شک۔ نہ، یہِ نَے چھُ، یہِ چھُنہٕ اَپزُے۔ مطلب، مےٚ نِش چھِ یِوان لُکھ ہَتھ، مگر یِوٲنی چھِنہٕ۔ سنہٕ بب چھُ پُشوارِ، أمِس نِش بوزہو أسۍ، أمۍ چھُ ووٚنمُت، دوٚپُن، حوٗرن تہٕ نوٗرس چھِ مِلوَن، بختہٕ سۭتۍ رَکھٕ لوگ عشقہٕ کاپرن۔ یہِ چھا مطلب لول چھُو تۄہہِ، تُہۍ ہیوٗ اَمہِ لولہٕ سۭتۍ۔ بے شک، بے شک۔ ییٖتِس کالس نہٕ أکِس فردس لول گژھِ پٲدٕ، تیٖتِس کالس چھُنہٕ یہِ تشنہٕ لب گژھان۔ نہ۔ چلو، بہرحال، اچھا۔ آ، وۄنۍ چھِ کینٛہہ نفر، وَلہٕ کَتھِ نہ بوزو، بیٚیہِ کَرو، تام چھِ بِہتھٕے، وَلہٕ دربارا کَرو، تام چھِ بِہِتھ۔ البتہ ہُمہِ خٲطرٕ نہٕ کانٛہہ، ہے، تَلے، ہے، مےٚ وَنَکھ نا رایہِ نبی، آز چھِ وَنان درویش، درویش وَنان آز تٔمِس، ہے، مےٚ دیُت بَے کۄکرِ ٹھوٗل، اگر اَمہِ منٛز درٛاے زٕ پوٗتۍ، تیٚلہِ چھُکھ درویش، اگر اَمہِ منٛز زٕ پوٗتۍ درٛاے نہٕ، تیٚلہِ چھُکھ نہٕ درویش کِہیٖنۍ، کیٛازِ اَمہِ منٛز کَتہِ نیرَن زٕ پوٗتۍ؟ اَتھ نیرِ اَکُے، اَتھ چھُ خۄدایَن منٛز تہِ بَنومُت اَکُے، البتہ ہُمِس چھُ غرض اَمہِ منٛز زٕ نیرٕنۍ۔ گوٚو لالچ۔ اَسہِ چھُ اوسمُت بشیٖر صٲبا، بشیٖر صٲبا پیٖر، أمِس گٔے زَنہِ، دَپَس، اَسہِ اوس کانٛہہ مرژٕوانٛگَن کُلۍ، تٔمۍ ووٚن تِمَن، دوٚپُن، بہٕ ژھٕنہٕ ڈۄٹھ تُہٕنٛدٮ۪ن مرژٕوانٛگَن کُلٮ۪ن۔ اچھا، اچھا، اچھا۔ رایہِ نبی ووٚن نہٕ، پرُژھ نہٕ أمِس کانٛہہ، ہے، تَلہٕ حظ مےٚ وَنَکھ نا رایہِ نبی۔ بہٕ کِتھ کٔنۍ سَرَن خۄداے تہٕ خۄداے سُنٛد رسوٗل صلی اللہ علیہ وسلم؟ بیسِکلی چھُ میون غرض چھُ سُے۔ بہٕ کِتھ کٔنۍ واتہٕ سجدَس پٮ۪ٹھ؟ بہٕ کِتھ کٔنۍ گژھٕ ہا سجدٕ پٮ۪ٹھ؟ مےٚ کِتھ کٔنۍ گژھِ ہے قبر ٹھیٖک؟ مےٚ کِتھ کٔنۍ گژھِ ہے ٲخرت ٹھیٖک؟ اَمہِ خٲطرٕ چھُنہٕ وٕنکیٚن تیارٕے کانٛہہ۔ ہاں، پَتہٕ ٹھوٗل منٛز گژھن نیرٕنۍ زٕ پوٗتۍ، پٔکِو برونٛٹھ، کیٛاہ چھُ پَرُن؟ تۄہہِ ووٚنوُ مےٚ اوتہِ تہٕ وٕنکیٚس تہِ کَرٕ بہٕ رِکوٮ۪سٹ اَکھ، یہِ تُہۍ ؤنۍتو مےٚ یہِ صوٗفی، صوٗفیُک معنی کیٛاہ چھُ، صوٗفی بَنُن کیٛاہ چھُ تہٕ کِتھ پٲٹھۍ چھُ گُزرُن تہٕ کیٛاہ، صوٗفیُک معنی کیٛاہ چھُ؟ صوٗفیُک لاسٹُک۔ آ، ییٚلہِ بہٕ وَنہٕ، صوٗفی چھُ سفید قمیٖض دار۔ اچھا۔ صوٗفی چھُ سفید قمیٖض دار۔ یہِ چھُ سفید قمیٖض دار۔ آ، فرمٲیِو۔ اگر سٕژنۍ پیٚتیُک یو داغ لوٚگُس، ترٛیٚیہِ نارِ لوٚگُس تہٕ مۄکلیو۔ صوٗفی مۄکلے۔ سَپدِ صوٗفی۔ صوٗفی مۄکلے۔ اس لیے چھُ أمِس بَڑٕ شرٛاکہِ دارِ پٮ۪ٹھ پَکُن، شمشیٖر دارِ پٮ۪ٹھ پَکُن۔ نہ گژھِ پیوٚن یَتھ کُن تہٕ نہ گژھِ پیوٚن یَتھ کُن تہٕ نہ گژھِ اَتھ سفید قمیٖض دارَس یَتھ سٕژنۍ پیٚتیُک یو داغ لَگُن کینٛہہ۔ یہِ چھُ صوٗفی۔ اچھا، یہِ گوٚو صوٗفی۔ بے شک، بے شک۔ اَتھ چھُنہٕ دٔے نیرِ کِہیٖنۍ۔ اَتھ چھُنہٕ دوٚیِم کَتھ واپَس جواب کینٛہہ۔ یہِ چھُنہٕ ووٚن حظ بے شک حظ، وۄنۍ چھُ پَنٕنۍ صوٗفی بَننَس خٲطرٕ کیٛاہ چھُ اِنسانَس پٮ۪وان کَرُن؟ صوٗفی بَننہٕ خٲطرٕ کیٛاہ چھُ پٮ۪وان کَرُن؟ کیٛاہ چھُ پٮ۪وان؟ گۄڈَے گژھِ آسُن کٔرمٕژ کٲم، گۄڈَے گژھِ آسٕنۍ أمِس عنایت اللہ تعالیٰ سٕنٛز۔ بے شک۔ نبی سٕنٛز صلی اللہ علیہ وسلم۔ ٹھیٖک چھا؟ اَمہِ خٲطرٕ گژھِ آسُن أمۍ پوٚرمُت پَتہٕ علم تہِ۔ اَمہِ خٲطرٕ گژھِ أمِس بَنٕنۍ پَتہٕ عطٲیی تہِ۔ مگر عطٲیی کٕہٕنٛدِ سۭتۍ بَنٮ۪س؟ سَر گژھِ ترٛاوُن نِش کٲنٛسہِ مَردَس، دَردٕ کِس پَردَس تَل چھِ۔ ٹھیٖک چھا؟ اگر تہِ ژھونٛڈُن نہٕ کینٛہہ، تیٚلہِ تیٚلہِ بَنٮ۪س نہٕ کینٛہہ۔ آ، تیٚلہِ بَنہِ نہٕ کینٛہہ۔ گوٚو صوٗفی بَنُن چھُ دُشوار۔ یہِ چھُ دُشوار۔ مےٚ کہِ چھُ دُشوار۔ مےٚ چھُ سَمجھمُت، یہِ چھُ دُشوار۔ یہِ صوٗفی کَتہِ آمُت جِناب؟ کَتہِ آمُت، یہِ چھَنہٕ مےٚ پَتہ کینٛہہ۔ یہِ کَتہِ آو؟ نہ، یہِ چھُنہٕ خبر کینٛہہ۔ یہِ چھَنہٕ مےٚ خبر کینٛہہ۔ وۄنۍ کَتھ ژھٕنُم زانٛہہ پَتہٕ ژھٕنمٕژ زنٛگ۔ یہِ کَتہِ آو، کَپٲرۍ آو؟ اچھا، بہرحال، تۄہہِ سۭتۍ آو سٮ۪ٹھاہ لطف کَتھ کَرنَس۔ تہٕ وٕنکیٚس گوٚو اِجازت دیُن۔ تہٕ تُہۍ تہِ رۄبَس حوالہٕ تہٕ أسۍ تہِ رۄبَس حوالہٕ۔ بیٚیہِ کٔرۍتو ساروی کھۄتہٕ اَسہِ خٲطرٕ دُعا۔ ہاں، یُس اَسہِ دُعا اِنشاء اللہ رحمان قبوٗل گژھِ ہے تہٕ اِنشاء اللہ رحمان۔ اِنشاء اللہ رحمان۔ السلام علیکم۔ دُعا چھُ کَرُن پنٛنِس پانَس پانہٕ۔ بُزرگ اگر یا ژٕ بن تیُتھ سۄکھن ور یُتھ ژٕ یِکھ قومس بکار۔ نتہٕ نرٮ۪ن منٛز بٔنٛگرِ لٲگِتھ بیٚہتھ زانٛہہ پانس منٛز۔ یہِ ونان ڈول وال، تتہِ کیٛاہ گژھِ؟ تہٕ روٗد سوال، بُزرگن ہُنٛد دعا گژھِ آسُن۔ آسُن گژھِ اِنشاء اللہ رحمان۔ اللہ تعالیٰ کٔرِنَے گرٕکِس زر رحمتس منٛز۔ آمیٖن، آمیٖن۔ ہم جماعتس۔ آمیٖن، آمیٖن، آمیٖن۔ کُل کٔشیٖرِ۔ آمیٖن، آمیٖن۔ رٲچھ کٔرِنۍ یتھ کٔشیٖرِ۔ آمیٖن۔ رٲچھ کٔرِنۍ جوانن۔ آمیٖن۔ صراط المستقیمس پٮ۪ٹھ تھٲوِنۍ۔ آمیٖن۔ سیٚزِ وتہِ پٮ۪ٹھ تھٲوِنۍ۔ آمیٖن، آمیٖن، آمیٖن۔ حلال طریٖقُک غذا کھیٚنَکھ۔ آمیٖن۔ حلال طریٖقہٕ کمٲیِن۔ آمیٖن۔ دستگیٖری کٔرنَکھ، رٲچھ راوٕچھ کٔرنَکھ۔ آمیٖن۔ فلسطیٖنَس کٔرِن دستگیٖری، آمیٖن۔ تِمَن مظلوٗمَن بِچارٮ۪ن۔ آمیٖن۔ مُضطر گٔمٕتۍ بِچٲرۍ، مظلوٗم گٔمٕتۍ بِچٲرۍ۔ آمیٖن۔ رٲچھ کٔرنَکھ، دستگیٖری کٔرنَکھ۔ آمیٖن۔ اَسہِ کٔرِن یَتھ ماجہِ کٔشیٖرِ رٲچھ۔ آمیٖن۔ اَسہِ کٔرِن ہم جماعتَس ییٚتہِ رٲچھ، دستگیٖری کٔرنَے، رٲچھ کٔرنَے، صراط المستقیٖمَس پٮ۪ٹھ تھاونَے، اللہ تعالیٰ پھٔلراونَے مال جان آل عیال۔ آمیٖن، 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 آمیٖن۔ رٲچھ راوٕچھ کٔرنَے۔ آمیٖن۔ دُعا۔ کوٚرمَکھ حوالہٕ خۄدایَس تہٕ خۄدایہِ رسوٗلَس بیٚیہِ تٔمۍ سٕے ییٚمِس بہٕ چھُس۔ دستگیٖر رسول۔ کٔرِو بنٛد۔